رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم أصلح شباب المسلمين، اللهم أصلح نساء المؤمنين، اللهم إنك عفو تحب العفو فاعف عني، تحب العفو فاعف عنا. اللهم إني أسألك علما نافعا ورزقا طيبا وعملا متقبلا ودعاء مستجابا وشفاء من كل داء. رب ارحمهما كما ربياني صغيرا، رب ارحمهما كما ربيانا صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. روح تہِ مجیرو گوٚمُت زِ بارِ خطا۔ روح تہِ مجیرو گوٚمُت زِ بارِ خطا۔ دل تہِ گوٚمُت وُجاڑ یا اللہ۔ چھُم نہٕ گۄنہَن شُمار یا اللہ۔ دل تہِ گوٚمُت وُجاڑ یا اللہ۔ چھُس تِمن پتہٕ کران فدا زُو جان۔ چھُس تِمن پتہٕ کران فدا زُو جان۔ یِم نہٕ تتی یِن بکار یا اللہ۔ یِم نہٕ تتی یِن بکار یا اللہ۔ وق چھُ مۄکلان گٔلِتھ یِوان زَن یَکھ۔ وق چھُ مۄکلان گٔلِتھ یِوان زَن یَکھ۔ نکھ چھُ واتان مزار یا اللہ۔ چھُم نہٕ گۄنہَن شُمار یا اللہ۔ توبہٕ کٔری کٔری چھُم پھٕٹان توبَے۔ توبہٕ کٔری کٔری چھُم پھٕٹان توبَے۔ چھُس تَوَے شرمسار یا اللہ۔ چھُم نہٕ گۄنہَن شُمار یا اللہ۔ دل پھِرن والہِ میون دل پھِرتن۔ دل پھِرن والہِ سون دل پھِرتن۔ تھاوتم ثٲبت قدم یا اللہ۔ چھُم نہٕ گۄنہَن شُمار یا اللہ۔ واجب الاحترام ناظمِ تبلیغ ضلع اننت ناگ محترم و مکرم محمد الطاف لون صاحب حفظہ اللہ، ناظمِ ضلع و تحصیل صدر مٹن طارق بشیر صاحب حفظہ اللہ، تحصیل صدر ڈورو فدا صاحب حفظہ اللہ، تحصیل صدر لارنو جاوید صاحب حفظہ اللہ، حلقہ صدر شترو و امام صاحب و انتظامیہ، دیگر سامعین کرام، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ سٲری تعریف شوٗبن ربِ کائناتس حق، سٲری حمد، سٲری بزرگی، سٲری بڑٲیی، سٲری عظمت رب العالمین سٕنٛدِس ذاتِ اقدسس حق۔ واتنٲیِن درود و سلامن ہٕنٛز ڈٲلۍ آبہٕ قطرو کھۄتہٕ زیادٕ، سیٚکہِ دانو کھۄتہٕ زیادٕ، شبنم قطرو کھۄتہٕ زیادٕ، پنہٕ ؤتھرو کھۄتہٕ زیادٕ واتنٲیِن درود و سلام میانہِ طرفہٕ، ییٚمہِ مجلس ہٕنٛدِ طرفہٕ برذاتِ خیر الانام محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ درود پرُن بنٲیِن سانٮ۪ن ہمن تہٕ غمن رسید پروردگار۔ اور اخلاص چھُ یتھ سردی ہٕنٛدِس موسمس اندر دلس اندر تھوو یِہے نیت، رب العالمین سٕنٛدِس گرس اندر گژھو جمع، ریاکٲری بغٲر، گُمنڈ تہٕ تکبر بغٲر، ہاو باو بغٲر، اُمید قوی تھاوو رب العالمین سٕنٛدِ دربار۔ اسہِ چھِ مختلف مسائل، مختلف حاجات، بذاتِ خود میٲنِس دِلس اندر، تُہنٛدٮ۪ن دِلن ہُنٛد حال زانن وول چھُ ربِ کائنات۔ مگر عرشہِ وٲلِس کرو زارٕ پار، اے دِلن ہُنٛد حال زانن والہِ پروردگار، ییٚمِس یُس حاجت چھُے، کرُس ییٚتھۍ مجلسہِ اندر پوٗرٕ۔ ییٚتہِ نیرن برونٛٹھٕے، گرس منٛز قدم تراونہٕ برونٛٹھٕے، سٲری سٲنۍ ہم تہٕ غم کٔرزِ دوٗر عرشہِ والہِ۔ آمین یا رب العالمین۔ بہٕ کمزور، بہٕ نوتوان، رب چھُم گواہ یتھ کتھِ کہِ مےٚ چھُ استاد پنٕنۍ برونٛٹھ کنۍ، یِمن اندر محمد الطاف لون صٲب، بیٚیہِ طارق بشیر صٲب، یِم چھِ استاد، یِمن برونٛٹھ کنۍ کینٛہہ لب کُشٲیی کرٕنۍ۔ بہٕ چھُس تھر تھراوان، مگر یِم ٲسۍ پننہِ زبٲنہِ تہِ ونان، یہِ درٛامُت چھُ از زبانِ درفشانِ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر ییٚتہِ تُہۍ بوزان ٲسوٕ محترمس نِش کہِ ییٚلہِ ہجرت کٔر پیغمبر کریم صلی اللہ علیہ وسلمن، امہِ پتہٕ ہسا گٔے مسجد ہُنٛد سنز کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ أتھۍ اثناہس اندر یُس صاحب اتھ سفرس اندر سۭتۍ اوس، تٔمۍ سٕے متعلق کرو شاگردانہ الفاظن اندر تۄہہِ برونٛٹھ کنہِ لب کُشٲیی۔ اللہ تعالیٰ ہس منٛگو، پروردگار اکھ دیٖزِ مےٚ وننُک توفیق، بیٚیہِ دیٖزِ سامعیٖنن تہٕ مےٚ عمل کرنُک توفیق۔ آمین یا رب العالمین۔ أمِس ناو چھُ ابا بکر رضی اللہ تعالیٰ عنہ۔ ابا بکر گوٚو سُہ صاحب رضی اللہ تعالیٰ عنہ، یُس گۄڈٕنیُک خلیفہٕ اوس پیغمبر کریم صلی اللہ علیہ وسلمس پتہٕ۔ اور ابا بکر رضی اللہ تعالیٰ عنہ چھُ 2 ؤرین کوٗنٛس جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ابو قحافہ اوسُس مٲلۍ سُنٛد ناو، ماجہِ اوسُس ناو سلمیٰ، اور کنیت اوسُس ام الخیر۔ ژور گرٕ واجنہِ آسہٕ ابا بکر صدیقس رضی اللہ تعالیٰ عنہ، زٕ آسہٕ اسلام برونٛہہ حٲصِل گٔمژٕ اور زٕ آسہٕ اسلام پتہٕ۔ اور ترٛےٚ کورِ آسہٕ ابا بکر صدیق رضی اللہ تعالیٰ عنہس، ترٛےٚ بچہٕ ٲسۍ، اولاد ٲسۍ مردن اندر ترٛےٚ ابا بکر صدیق رضی اللہ تعالیٰ عنہ۔ اخلاق ٲسۍ اعلیٰ، کردار اوس اعلیٰ۔ اور ابا بکر صدیق رضی اللہ تعالیٰ عنہس متعلق چھُ آمُت، یِم ٲسۍ نرم دل تھاون وٲلۍ، یِم ٲسۍ انتہٲئی زیادٕ خوٗبصوٗرت اخلاق تھاون وٲلۍ، بلکہ ٲسۍ ٹٲٹھۍ محمد رسول اللہ۔ واریاہ وق لگہِ ابا بکر رضی اللہ تعالیٰ عنہ سٕنٛز سیرت بیان کرنس، مگر یہِ نٹشل آسہِ، یہِ کور آسہِ، تہِ ونو تۄہہِ برونٛٹھ کنہِ ویٹھۍ پوٗٹھۍ پٲٹھۍ۔ اور یہِ اوس یوٗتاہ ٹوٹھ عمر ابن العاص رضی اللہ تعالیٰ عنہ۔ دپان، بہٕ گوس اکہِ ساتہٕ سوال کران محمد رسول اللہ صلی اللہ علیہ وسلم، تۄہہِ کُس حض ٹوٹھ ساروی کھۄتہٕ یتھ کائناتس اندر یا رسول اللہ صلی اللہ علیہ؟ کٔمِس دِوان ساروی کھۄتہٕ زیادٕ قریب دِلہِ مبارکس اندر جاے جناب محمد رسول اللہ صلی اللہ علیہ وسلم؟ فرمووُن سوال کرن والہِ، پرژھن والہِ، مےٚ چھُ ٹوٹھ پنٕنۍ ننہٕ ہرِچ گرٕ واجِنۍ، سُہ گٔے عائشہ رضی اللہ تعالیٰ عنہا۔ أمِس چھُ زیادَے پہمتھ دِلہِ مُبارکس اندر جاے دِوان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ راوی دپان، مےٚ نہ حض کوٚر مستوراتن متعلق کلام۔ بہٕ حض دپان، مردن اندر کٔمِس سۭتۍ تھاوان زیادٕ پہمتھ محبت محمد رسول اللہ؟ کٔمِس حض مردن اندر زیادٕ پہمتھ محبت؟ فرموو، سُہ گوٚو عائشہ سُنٛد مول، سُہ گوٚو ابا بکر صدیق رضی اللہ تعالیٰ عنہ۔ یہِ اوس ٹوٹھ جناب محمد رسول اللہ صلی اللہ علیہ وسلم، بلکہ چھُ تاریخس اندر آمُت۔ عائشہ گٔے اکہِ ساتہٕ عرض کران پننِس سرتاج، پننِس سردار محمد رسول اللہ صلی اللہ علیہ وسلم۔ دوٚپُن، آسمانس کُن تُلِو نظرِ مبارک یا رسول اللہ صلی اللہ علیہ وسلم۔ اتہِ حض تارک ٹوِنکل کران، اتہِ حض تارک ٹمٹماوان۔ تارکن کُن نظر تُلنہٕ پتہٕ چھم دِلہِ مبارکس اندر اکھ سوال وۄتھان، چھا حض تُہنٛدِس اُمتس اندر کانٛہہ صاحب ییٚمِس تارکن برابر نیکی آسن کائناتس اندر یا رسول اللہ صلی اللہ؟ چھا حض کانٛہہ ییٚمِس تارکن برابر نیکی؟ فرموس، آ، میٲنِس اُمتس اندر چھُ سُہ صاحب تہِ موجود، سُہ گوٚو عمر ابن الخطاب رضی اللہ تعالیٰ عنہ۔ دوٚپُن، کتہِ حض میون مول ابا بکر صدیق رضی اللہ تعالیٰ عنہ؟ نہ حض، سُے لرِ لرِ لوٚگوٕ بلایہِ یا رسول اللہ صلی اللہ علیہ وسلم۔ منٛزٕ دوٚپُس، مال اَن سا میانہِ یارا، منٛزٕ دوٚپُس، ژےٚ چھُے ہجرتُک سٲتھی بنُن، کتہِ میون مول یا رسول اللہ صلی اللہ علیہ وسلم؟ فرموس، عائشہ، بوز سا، ژٕ کیٛازِ گٔیَکھ پریشان؟ یِم تارک وٕچھِتھ آسمانس پٮ۪ٹھ، یِم تارک وٕچھِتھ آسمانس پٮ۪ٹھ ٹمٹماوان، یِم سٲری تارک ترٛاوو اَکہِ طرفہٕ، بیٚیہِ طرفہٕ ترٛاوو چٲنِس مٲلۍ سٕنٛز اکھ نیکی۔ اَکہِ طرفہٕ ابابکر صدیق سٕنٛز سۄ نیکی، بیٚیہِ طرفہٕ یِم سٲری تارک۔ کٕس نیکی؟ ییٚلہِ راتھ کٔرٕن بسر، ییٚلہِ ترٛٮ۪ن رٲژن بیوٗٹھ خدمت کرنہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ زیوٗٹھ چھُ واقعہ، زیوٗٹھ چھُ واقعہ۔ تور گژھٕ نہٕ بہٕ، ٹایم چھُنہٕ تیوٗتاہ۔ ییٚلہِ حض ہجرت کرنہِ درٛایہِ جناب محمد رسول اللہ صلی اللہ علیہ وسلم غارِ حرا، واتنٲیِن یتھ جماعتس پروردگار، واتنٲیِن ونن وٲلِس پروردگار، واتنٲیِن بوزن والٮ۪ن پروردگار۔ عرشہِ والی یِم یہِ سٲنۍ آواز بوزان، طاقت چھُکھ نہٕ، زیادٕ راہ چھُکھ نہٕ، مگر عرشہِ والہِ زارٕ پار چھِ کران، وۄنۍ کھول تہٕ مکۃ المکرمُک دروازٕ، وۄنۍ کھول تہٕ سانہِ خٲطرٕ مدینہ منورُک دروازٕ۔ آمین یا رب العالمین۔ غارِ ثورس اندر ییٚلہِ ترٛےٚ رٲژ گُزارن جناب محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ ابابکر صدیقس نِش آو محمد رسول اللہ، خواب آو ہاونہٕ گۄڈٕنیتھ۔ خواب تہِ چھُ اکہِ قٕسمٕچ وحی آسان جناب محمد رسول اللہ۔ ییٚلہِ أسۍ سیرت پرو، ییٚلہِ أسۍ بخاری پرو، کتاب بدیع الخلق، ییٚلہِ أسۍ بخاری پرو، کتاب الوحی، عائشہ چھِ دپان رضی اللہ تعالیٰ، پتہٕ ووٚن، گۄڈٕنیتھ ونان خدیجہ الرحیق المختوم کہِ حوالہٕ، دپان ابتدٲئی ایامن اندر ییٚلہِ نہٕ وحی ٲس گٔمٕژ نٲزِل رسولس پٮ۪ٹھ صلی اللہ، خواب ٲسۍ وٕچھان ابتدٲئی ایامن، یہِ خواب ٲسۍ وٕچھان راتھ کیُتھ، تی اوس دۄہلہِ سپدان با محمد رسول اللہ صلی اللہ علیہ وسلم۔ خواب آو ہاونہٕ محمد رسول اللہ۔ ابا بکر، بہٕ آوُس خوابس اندر، از آو مےٚ ہاونہٕ سُہ جاے مبارک یتھ ناو چھُ یثرب، اور ہجرت کرنہٕ پتہٕ پیوٚوُس مدینہ منورہ، مدینہ منورہ۔ مےٚ باسان ابا بکر پڑاو چھُ ترٛاوُن مدینہ منورہس اندر۔ ادٕ مےٚ کیٛاہ حض حکم یا رسول اللہ؟ مےٚ چھا ہجرتُک ساتھی بنُن با محمد رسول اللہ؟ فرموس، یار میون، وُنہِ چھِ وحی یوت، فٲصلہٕ آو نہٕ وُنہِ از طرفِ حضرت اللہ۔ ییٚلہِ فٲصلہٕ یی، ادٕ نیرو۔ ییٚلہِ فٲصلہٕ یی، ادٕ نیرو۔ ییٚلہِ حکم یی، ادٕ نیرو۔ فرموہُس، بہٕ یِمہوے ژوٗرِ ژوٗرِ چٲنِس مکانس تام۔ ییٚلہِ حکم آو جناب محمد رسول اللہ، وۄنۍ حض ترٛاوُن مکۃ المکرمہ، وۄنۍ حض واتُن مدینہ منورہ یا رسول اللہ۔ وَلہٕ حض ہجرتُک ساتھی بنی یتھ سفرس اندر، سُہ گوٚو یارِ خاص ابا بکر صدیق رضی اللہ تعالیٰ عنہ۔ ابا بکر رضی اللہ تعالیٰ عنہ چھُ کوٗر اسماء بنت ابی بکر۔ دپان، بہٕ چھَس پننِس گرس اندر بِہِتھ، مےٚ وُچھ دوٗرِ پکان انسانا۔ بہٕ گٔیَس ابا بکرس کُن مخاطب، یُس یہِ پکن وول، پننِس سرِ مبارکس کپُر تراون وول نزدیٖک ووت۔ یہِ لوٚبُم محمد رسول اللہ۔ یہِ لوٚبُم پننہِ دِلُک قرار، یہِ لوٚبُم پننٮ۪ن چشمن ہُنٛد شہجار، یہِ لوٚبُم امام اعظم محمد رسول اللہ۔ فرموس، یار میون، حکم آو از طرفِ حضرت اللہ۔ جگر میون، وۄنۍ ترٛاوُن مکۃ المکرمہ، وۄنۍ نیرُن مدینہ منورہ۔ گنڈٕ گوٚبُر میون سامان، گنڈٕ سامان، تھاو سامان، یُس زیادٕ راہ لگہِ وتہِ سۭتۍ۔ کپُر بُرکھا کیٛاہ بُرکھا، زادرا کیٛاہ آسہِ ہا، مگر کپُر مۄکلووُکھ بٔرِتھ، زادرا مۄکلووُکھ بٔرِتھ بۄہرِ اندر، گنڈٕ چھُنہٕ ایویلیبل۔ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اسماء بنت ابی بکر کڑان کمر بند نٮ۪بر، یہِ تراوان دستِ مبارکس اندر رسول اللہ۔ کر حض ییٚمی سۭتۍ یہِ بُہرِ بند یا رسول اللہ صلی اللہ علیہ وسلم۔ کپُر اوس، گنڈ اوس نہٕ۔ اور ییٚلہِ صحابن ہٕنٛز سیرت چھِ پران، اکثر صحابو چھُ غربتٕے زندگی کٔرمٕژ بسر، مگر عرشہِ والی ییٚتہِ تہِ آسہِ نے واریاہ غریٖب، ییٚتہِ تہِ آسہِ نے واریاہ قرض دار، ییٚتہِ تہِ آسہِ نے واریاہ تنگ دست، مگر شام وقت غروب آفتاب چھُ قریب، أسۍ کرو زارٕ پار، دَپان چھُ مالا مال دریائے رحمتُک پوٗر۔ رۄبا، نٮ۪برٕ سردی، نٮ۪برٕ شیٖنُک مقام، نٮ۪برٕ سردی ہُنٛد ماحول، مگر گۄناہ گار گٔمٕتۍ چانہِ دربار جمع، عٲب دار آمٕتۍ چانہِ دربار، دکہٕ زد آمٕتۍ چانہِ دربار۔ اے دِلن ہُنٛد حال زانن والہِ پروردگار، اے دِلٕچ حال زانن والہِ پروردگار، یِم میٲنِس دِلس اندر طمع تہٕ منتہٕ جمع، یِم حاضریٖنن طمع تہٕ انتک جمع، بے اولادن کرتہٕ اولادِ صالحہ عطا، بے روزگارن کرتہٕ وسعتِ روزی عطا، بیمارن سوزتہٕ شفا، یِم ہسپتالن اندر بیمار، یِم سانٮ۪ن گرن اندر بیمار، اَسہِ چھِ گرِکۍ افراد بیمار، اَسہِ چھے موج بیمار، اَسہِ چھے کوٗر بیمار، اَسہِ چھے خاندارِنۍ بیمار۔ کانٛہہ فرد چھُنہٕ سٲنِس گرس اندر عرشہِ والیو۔ مغرب برونٛٹھ، فجر برونٛٹھ، جایہِ نماز نہٕ پٮ۪وان تھپھ کرٕنۍ عرشہِ والہِ، گۄڈٕنٮ۪تھ دِوان گرِکۍ افراد دوا ٹھیلس تھپھ۔ سکلی میادٕ پٮ۪وان دوا کھیوٚن۔ اے شفا سوزن والہِ پروردگار، سوز تہٕ سارنٕے بیمارن شفا۔ سوز أنٛدرِمٮ۪ن دادٮ۪ن أنٛدری دوا۔ سوز نیٚبرِمٮ۪ن مرضن نیٚبری شفا۔ چھُ مالا مال دریائے رحمتُک پوٗر۔ ژٕ کٔرِزٮ۪م از کرم مرحوم مغفور۔ مگر ژٕ چھُکھ غنی پروردگار۔ أسۍ کیٛاہ؟ أسۍ چھِ محتاج، گدا۔ سۄے صدا بوزُم کریما، مُدا سوزُم خداوندِ رحیما۔ مےٚ چٲنی برٛانٛژ سٲیِل چھُس برس تل، دِتم دادٮ۪ن دوا، مُشکِل کوٚرُم حل۔ دِتم دادٮ۪ن دوا، مُشکِل کوٚرُم حل۔ بیٚیہِ نہ حض کریٖمس چھا روا دکہٕ دیُن فقیٖرس، امیٖرس دکہٕ دیُن شوٗبیا غریٖبس۔ وۄتھ میون یار، گنڈ سا سفر مدینہ منورہ کُن، ژےٚ نے سۭتۍ تُلی محمد رسول اللہ۔ درٛایہِ زیوٗٹھ چھُ واقعہ۔ ڈایریکٹ وٲتۍ غارس تام، ڈایریکٹ وٲتۍ غارس تام۔ امہِ پتہٕ، اے محبت وٕچھِو، اے ایمان وٕچھِو، اے ایمانُک غٲرت وٕچھِو۔ یہِ رُکاوان رسوٗلس نیٚبرٕ کنۍ، خبر اندرٕ ما آسن موٗزی جانور یا رسول اللہ۔ خبر تکلیف گوٚژھ نہٕ واتُن میٲنِس دِل کِس قرار، تکلیف گوٚژھ نہٕ واتُن میٲنِس چشمن ہٕنٛدِس شہجار۔ الرحیق المختومٕکۍ الفاظ پنُن تہبند نٮ۪بر کڑان، اتھ ژٹان أڑ ہان ابا بکر صدیق رضی اللہ تعالیٰ عنہ۔ اندر اژان غارس اندر، اتہِ آسان سوراخ کینٛہہ، یِم کران بند، کینٛہہ سوراخ روزان یلہٕ، سوراخ مۄکلاوان بند کٔرِتھ، نٮ۪بر نیران، اہلاً سہلاً یا رسول اللہ، مرحبا، خوش آمدید، یتھ غارس اندر اژُن یا رسول اللہ۔ کرٛیٚہہ نماز چھُ پھٹان، صُبحٲے اوٚتھُس، پران، چاے چٮ۪وان چٮ۪وان یہِ کِتاب، سیٖرتٕچ کِتاب۔ أنٛدٕرۍ کِنۍ گوٚوُم گُمان، عرشہِ والہِ، عرشہِ والہِ، اَسہِ پوٚرُے یوت، اَسہِ پوٚرُے یوت سیٖرت چٮ۪ن کِتابن اندر، مگر عرشہِ والہِ، اَسہِ آبدارن کھوٗلُتھ نہٕ تورُک دروازٕ۔ أسۍ تہِ وٕچھہاو مقامِ ابراہیم، أسۍ تہِ وٕچھہاو غارِ ثور تہٕ غارِ حرا۔ عرشہِ والہِ کر تہٕ یہِ دعا قبوٗل، واتناو تہٕ مکۃ المکرمہ۔ یِم واتنٲومٕتۍ چھِکھ تِم واتناو تکھ بار بار۔ اہلاً سہلاً، غارس اندر اژُن یا رسول اللہ۔ ہے تھکاوٹ ٲس جناب محمد رسول اللہ۔ ابا بکر رضی اللہ تعالیٰ عنہ دپان، بہٕ بیوٗٹھُس پتھر، سرِ مبارک روٚٹُم پننِس سیٖنس کُن محمد رسول اللہ۔ دپان، یوٗتاہ اوس تھوٚکمُت میانہِ دِلُک قرار، مےٚ ترٛوو رویے مبارکس کُن نظرا، اتہِ وُچھُم آرامِ مبارک آمُت رسول اللہ صلی اللہ علیہ وسلم۔ مگر مےٚ پیٚیہِ أتھۍ دوران دۄن زدٮ۪ن کُن نظر۔ مےٚ دوٚپ، یِم کیٛاہ سنا روٗدۍ یِم بنٛد کرنَے؟ مےٚ تُلۍ پننہِ تھورِ زٕ، تھوریو دۄیو سۭتۍ کٔرِم زٔدۍ زٕ بنٛد۔ زٔدۍ زٕ کٔرِم بنٛد۔ آرامِ مبارک چھِ ترٛٲیِتھ رسول اللہ۔ کُس تام جانور درٛاو اَمہِ زدِ کِنۍ، أمی لٲج میٲنۍ یہِ تھوٗر ٹۄپناوٕنۍ۔ أمۍ ٹۄپنٲو ییٖژاہ میٲنۍ یہِ تھوٗر۔ مےٚ دوٚپ، واے، اگر آے مارٕ، گرٛاے مارٕ، اگر حرکت کر، خبر بیدار گوٚژھ نہٕ گژھُن محمد رسول اللہ۔ مگر بہٕ اوسُس رویہِ مبارکس کُن ترٛاوان نظرا، اتہِ اوسُس وٕچھان آرامِ مبارک آمُت رسول اللہ۔ مےٚ دوٚپ، واے، اگر حرکت کرٕ، اگر زنٛگ وٹہٕ، اگر نٔر ہلاوٕ، خبر بیدار گوٚژھ نہٕ گژھُن رسول اللہ۔ مگر ییٚلہِ ٹۄپنوونس، زیادٕ ٹۄپنوونس، مےٚ ووٚتھ پانے پننیو چشمو اوٚش۔ یہِ اوٚش پیوٚو رویہِ مبارکس جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ پیوٚو رویہِ مبارکس، اما سنا، امہِ اوٚشہِ سۭتۍ گٔے بیدار رسول اللہ صلی اللہ علیہ وسلم۔ اتہِ وُچھُکھ ابا بکر صدیق ودان، مخاطب سپدیس، کٔمۍ چیٖزن ودنومُت میون یار؟ کٔمۍ چیٖزن ودنو میون ابا بکر رضی اللہ تعالیٰ عنہ؟ دوٚپُن، کٔمۍ تام جانورن حض ٹھۄپنووُم تھوٗر یا رسول اللہ۔ ادٕ گوٚبُر میون ووٚنُتھ کیازِ نہٕ، تھوٗر کیازِ کٔڑٕتھ نہٕ نٮ۪بر؟ دوٚپُن، بہٕ اوسُس ترٛاوان رویہِ مبارکس کُن نظرا، بہٕ اوسُس وٕچھان آرامِ مبارک ترٛٲیِتھ چھُ رسول اللہ۔ مےٚ دوٚپ، اگر بیدار گوٚوس، اگر بیدار گوٚو میانہِ دِلُک قرار، خبر بے ادبی گٔژھٕم نہٕ گژھٕنۍ در خدمتِ رسول اللہ صلی اللہ علیہ وسلم۔ تَلہٕ سا گوٚبُر میون، تھوٗر اَن یُکُن، یار میون، تھوٗر اَن یُکُن۔ لہبِ دہن کوٚرُس جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ درٛایہِ۔ اَتہِ پٮ۪ٹھ چھِ مشرکین مکہ دشمن یِوان۔ اَتہِ پٮ۪ٹھ چھِ پٮ۪وان پتہٕ ابا بکر صدیقس یِہنٛدٮ۪ن کھۄرن کُن نظرا۔ دوٚپُن، یِہنٛدۍ کھۄر حض یِوان اَتھِ یا رسول اللہ۔ اگر حض بۄن کُن ترٛوو یِمو نظر، اَتہِ چھُ محمد صلی اللہ علیہ وسلم، بیٚیہِ چھُس بہٕ۔ خبر زدٕ خوف ما کرن، خبر مصیبت ما واتناین۔ فرموس، ابا بکر، چون کیٛاہ گُمان تِمن دۄن متعلق، یِمن ترٛٮ۪ن مدد کرن وول آسہِ پروردگار؟ لا تحزن ان اللہ معنا۔ مہ کھوژ میون یار، ژےٚ چھُے مدد کرن وول ذاتِ ذوالجلال حضرت اللہ۔ ژےٚ تہٕ مےٚ مدد کرن وول چھُ ذاتِ پاکہِ حضرت۔ درٛایہِ، مگر وٲتۍ گۄڈٕنیتھ ییٚتھس رُکیمٕتۍ چھِ محمد رسول اللہ۔ خٲلی وٕچھ موبایلہٕ پٮ۪ٹھٕے یوت، ٹی وی یَس پٮ۪ٹھٕے یوت۔ کُس؟ مسجد قباء۔ مسجد گۄڈٕنیتھ چھُ رُکان محمد رسول اللہ صلی اللہ علیہ وسلم۔ مسجد قباء کِس مقامس پٮ۪ٹھ اوٗنٹ چھِ تھاوان گٔنڈِتھ، اوٗنٹِنۍ چھِ تھاوان گٔنڈِتھ، یِم چھِ رُکان مسجد قباء کِس مقامس پٮ۪ٹھ۔ لُکھ چھِ آسان ویلکم کران، لُکھ چھِ مرحبا کران۔ ییٚلہِ ؤتھۍ محمد رسول اللہ صلی اللہ علیہ وسلم ؤتھۍ بۄن سوارِ پٮ۪ٹھ، بیٚیہِ چھُ ابا بکر رضی اللہ۔ لُکن گوٚو بُلاوٕ، دوٚپُکھ، یُس یہِ ابا بکر چھُ، یِہوٚے چھُ محمد صلی اللہ۔ لُکو دوٚپ، یُس یہِ ابا بکر صدیق چھُ سۭتۍ، یِہوٚے چھُ پیغمبر کریم صلی اللہ۔ کیٛازِ؟ ابا بکر صدیق رضی اللہ تعالیٰ عنہ سُنٛد یُس کلُک مس اوس، یہِ اوس سفید سپدیومُت تَمہِ ساتہٕ۔ اور محمد صلی اللہ علیہ وسلم سٕنٛز جوانی ٲس، پیغمبر صلی اللہ علیہ وسلم ذاتِ مبارک ٲس۔ یہِ کیٛاہ ٲس اَمہِ ساتہٕ؟ جوانی اندر باسان اوس، جوان چھُ محمد رسول اللہ۔ ابا بکر صدیق، سُہ اوس مس گوٚمُت سفید، لُکن باسیو یِہوٚے چھُ رسول صلی اللہ۔ آفتاب زٕژٕ پیٚیہِ رویہِ مبارکس، آرامِ مبارک ترٛوو مسجد قباء کِس مقامس پٮ۪ٹھ رسول اللہ۔ آفتاب چہِ زٕژٕ پیٚیہِ رویہِ مبارکس۔ ییٚلہِ ابا بکر صدیقن وُچھ، آفتاب چہِ زٕژٕ چھِ پٮ۪وان پیغمبر کریم صلی اللہ علیہ وسلم، یہِ انان جلد جلد کپُر، یہِ ترٛاوان محمد صلی اللہ علیہ وسلم سٕنٛدِس رویہِ مبارکس۔ ییٚلہِ لُکھ وُچھن، لُکن باسان، یُس یہِ کپُر ترٛاوان وول، یہِ گوٚژھ یار آسُن، ییٚمِس یہِ کپُر ترٛووُکھ، یِہوٚے چھُ رسول اللہ صلی اللہ۔ درٛایہِ مسجد قباء کہِ مقامہٕ پٮ۪ٹھ، وٲتۍ کوٚت؟ مدینہ منورہ۔ اَتہِ چھِ آواز، اَتہِ چھِ سٲری درٛامٕتۍ نٮ۪بر، اَتہِ چھِ سٲری خوشی مناوان۔ کیٛاہ دَپان؟ جاء رسول اللہ، جاء رسول اللہ۔ ساروی کھۄتہٕ خوشی ہُنٛد دۄہ اوس مدیٖنس، ییٚلہِ تشریٖف اوٚن جناب محمد رسول اللہ۔ سٲری نتہٕ سٲری چھِ یژھان، سٲنۍسٕے نتہٕ سٲنۍسٕے گرس اندر گوٚژھ تشریٖف مبارک تھاوُن رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھُو تۄہہِ بوٗزمُت یہِ واقعہ، زیٹھُن چھُنہٕ، مگر کینٛہہ دۄہ چھُ گُزاران مدیٖنس اندر محمد رسول اللہ صلی اللہ۔ امہِ پتہٕ چھِ دپان پننٮ۪ن صحابن، پنُن جبیٖنِ مبارک جُکایہِ ہا، مسجد ہُنٛد اہتمام کٔرۍتو میانیو یارو۔ تَلہٕ سا زٔمیٖن ٹُکڑا ژھٲنٛڈِو، یِم میٲنۍ محترم ٲسۍ بیان کران۔ یِتھ کٔنۍ شُترٕکۍ مُسلمانن زٔمیٖن ژھٲنٛڈمٕژ شُترٕچہِ سرزٔمیٖنہِ پٮ۪ٹھ، مگر وۄنۍ چھِ شیٖشہٕ پٹن ہٕنٛز ضروٗرت۔ وۄنۍ چھِ پلسترٕچ ضروٗرت، وۄنۍ چھِ وال پُٹی ہٕنٛز ضروٗرت، وۄنۍ چھِ باقین چیٖزن ہٕنٛز ضروٗرت۔ کٔمِس گژھِ غٲرت بیدار، ییٚمہِ اجتماع پتہٕ پنُن مال کرِ صرف الی اللہ؟ وُنہِ چھُ یِمن سیرٮ۪ن پلستر تہِ لاگنے، سیٚکھ چھِ پتھر پٮ۪وان، وال پُٹی تہِ چھِ کرنے۔ کالہٕ تہِ اوس عزیٖزا فون کران، نہ حظ تۭر چھِ، دارِ پٹن ہُنٛد حظ کٔرۍزیو گُزٲرِش۔ دارِ پٹن ہٕنٛز کٔرۍزیو گُزٲرِش۔ ول بشارت چھُے دِوان محمد رسول اللہ۔ ہتا گوٚو مےٚ اَتھ کرنایکھ دُعا، بہٕ کمزور تہٕ نوتوان، مگر بشارت چھے تمہِ زبٲنہِ مبارکہٕ، وما ينطق عن الهوى إن هو إلا وحي يوحى۔ دارِ پٔٹۍ چھِ لاگٕنۍ، شیٖشہٕ پٔٹۍ چھِ لاگٕنۍ۔ ییٚتہِ لاگٮ۪کھ شیٖشہٕ پوٚٹ، ییٚتہِ لاگٮ۪کھ دارِ پوٚٹ، ییٚتہِ سنبھالٮ۪کھ مسجد شریٖف۔ ییٚتہِ کِس مکانس یی طوفان، شیٖن پیوٚو زیادٕ تہٕ پش گوٚو ڈیمیج، واو آو زیادٕ تہٕ دارِ پوٚٹ گوٚو اختتام۔ مگر بناو سُہ گرٕ، بناو سُہ گرٕ یتھ نہٕ طوفان یِنہٕ وول، یتھ نہٕ سہلاب یِنہٕ وول، یتھ نہٕ واو زرٮ۪ر واتناون وول۔ سعد مسجد شریفس جنتس اندر بنایی گرٕ پانہٕ پروردگار۔ مالٕچ چھِ ضروٗرت، دینارن ہٕنٛز چھِ ضروٗرت، درہمن ہٕنٛز چھِ ضروٗرت۔ یِمو دیُتمُت تِمن کٔرِن آباد پروردگار۔ یِمو کِلۍ پھوٚر دیُتمُت، یِمو اکھ سیٖر تُجمٕژ یا دِژمٕژ، یِمو ماجو ہمشیرو سوٗدمُت تمہِ ساتہٕ، تِہنٛدۍ خانہ آباد کٔرِن پروردگار۔ وٕنکیٚس چھِ أسۍ یتھ مسجد شریفس اندر، یِمو تمہِ ساتہٕ چھُ سوٗزمُت، تِمن کٔرِن رُت پروردگار۔ مگر آز چھِ تُہنٛز مالٕچ ضروٗرت، دینارن ہٕنٛز ضروٗرت، درہمن ہٕنٛز ضروٗرت۔ ولہٕ سا ژھٲنٛڈِو سا زٔمیٖن، پنُن جبیٖنِ مُبارک جُکایہِ ہا مسجد شریفس اندر محمد رسول اللہ۔ سیرتس اندر چھُ آمُت، ییٚلہِ ابتدٲیی ایامن اندر جبیٖنِ مُبارک ٲسۍ جُکاوان، پتہٕ ٲسۍ سلام پھِران، اختتام ٲسۍ کران نماز، اتہِ ٲس جبیٖنِ مُبارکس آسان میٚژ لاریمٕژ جناب محمد رسول اللہ۔ چھت اوس نہٕ، کھٔزٕر دُلٮ۪ن ہُنٛد چھت اوس، کھٔزٕر دٮ۪لن ہُنٛد چھت اوس، اپٲرۍ اوس روٗد وسان، رب ٲس وۄتھان تہٕ جبیٖنِ مُبارکس ٲس میٚژ لاران رسول اللہ۔ ژھٲنٛڈِو سا جایا، بوٗزِو سیرت۔ از کٔرِو وۄنۍ کمپیئر پانے۔ از چھِ مسجد نبوی۔ راتھ اوسُم دوس اکھ کران فون، ویڈیو کالہِ پٮ۪ٹھ اوسُم ہاوان، دوٚپُن، یہِ ژےٚ بہٕ ہاوان چھُسے، یہِ گوٚو ریاض الجنہ۔ دوٚپُن، یہِ ژےٚ بہٕ ہاوان چھُسے، ییٚتھس چھُ مؤذن دِوان اذان۔ مگر سیرت پٲیِو یاد، یہِ چھِ جبیٖنِ مُبارکس میٚژ لاران رسول اللہ صلی اللہ۔ ہے، مسجد ہُنٛد کٔرِو سا اہتمام۔ دوٚپُن، کوٚرُکھ زٔمیٖن ٹُکڑٕ منتخب۔ امہِ ساتہٕ دوٚپُن، کُس تام آو، دوٚپُن، یہِ حظ دۄن یتیٖمن ہٕنٛز زٔمیٖن یا رسول اللہ۔ یتیٖم حظ دپان، أسۍ رٹو نہٕ کٕہٕنۍ معاوضہٕ محمد رسول اللہ۔ نا گوٚبرا، یِمن ہا معاوضہٕ دیُن۔ نا گوٚبرا، یِم ہا چھِ یتیٖم، یتیٖم ہا اوس محمد رسول اللہ۔ مےٚ ہا چھُ مول تہِ گُزریومُت، مےٚ ہا چھِ موج تہِ گُزریمٕژ بچپنس اندر۔ پتہٕ ہا روٚچھُس پنٕنۍ بٕڈببن، مگر سُہ تہِ گوٚو انتقال۔ درٛاے پنٕنۍ محترم، درٛاے دٔج ہٮ۪تھ، مگر دَجہِ تھٲیِو شوم۔ ییٖتِس کالس یِم چندٕ کرن جمع، بہٕ کرٕ دعا، دِیو سٲنۍ دُہن انہِ شوٗب رۄبِ کاینات۔ 10 رۄپین ہٕنٛز چھنہٕ ضروٗرت، 500 ترٲیِو، 1000 ترٲیِو، 200 ترٲیِو، ناو لیکھنٲیِو، از نہٕ پگاہ نہٕ بہارس اندر کٔرِو پنٕنۍ معاونت پیش۔ یاد پٲوۍزِہُن پننہِ دِلُک قرار، یاد پٲوۍزِہُن محمد رسول اللہ۔ ہے، یتیٖم حظ دپان، أسۍ دِمو فری یا رسول اللہ۔ رٹکھوس حظ؟ نہ۔ اگر لُکھ بوزن، یتیٖمن ہیٚژٕکھ زٔمیٖن، خبر یِم ما کرن گُمان، یتیٖمن پٮ۪ٹھ کوٚر ظُلم رسول اللہ۔ یتیٖمن ہٕنٛز زٔمیٖن ہسا ہے مٔلۍ جناب محمد رسول اللہ صلی اللہ علیہ۔ آز چھِ مسجد نبوی، آز چھِ مسجد نبوی، آز چھُ یار لرِ عمر ابن الخطاب رضی اللہ تعالیٰ عنہ، آز چھُ یار لرِ ابا بکر صدیق رضی اللہ تعالیٰ عنہ۔ سٲری کٔرۍزیو معاونت پیش۔ ییٚمِس یُس حُب، ییٚمِس نہٕ حُب، ناو لیکھنٲیِن۔ آز چھِ سختی، سختی کَرِوٕ دوٗر رۄبِ کاینات۔ آز چھُ شیٖن، آز چھِ سارنٕے بیکٲری، مگر بہارس اندر کٔرِن پنٕنۍ معاونت پیش۔ یتھ چھِ واریاہن چیٖزن ہٕنٛز ضروٗرت۔ یِم چیٖز چھِو تۄہہِ ملحوظ نظر، یِمن اندر تھٲیِو پنُن کنٹریبیوشن، پنُن معاونت، پنُن بھرپوٗر تعاوُن دِیِو یتھ مسجد شریفس۔ اور ابابکر صدیق چھُ وٕنکیٚس لرِ بِہِتھ جناب محمد رسول اللہ۔ یہِ احسان روٗد تیوٗتاہ یاد پیغمبر کریم صلی اللہ۔ ابابکر صدیق سٕنٛدۍ احسان روٗدۍ تیٖتیٛاہ یاد۔ نیران نیران ووٚنُکھ، یارو، یارو، سٲری دروازٕ کٔرِو بنٛد، مگر اکھ دروازٕ تھٲیتون یَلَے۔ مےٚ گوٚژھ ٲخری ایامن اندر گژھُن نظرِ پنُن یار ابابکر صدیق رضی اللہ تعالیٰ عنہ۔ ابابکر آو رضی اللہ تعالیٰ عنہ، ووٚنُس رسولن صلی اللہ، فرمووُس، یارا، تیوٗتاہ کوٚرُتھ احسان، تیوٗتاہ سوٗدُتھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ کینٛہہ ہٮ۪کَے نہٕ یتھ دُنیاہس اندر نکھٕ وٲلِتھ۔ ولہٕ قیامت دۄہ دی، ٲخرتس اندر دی پانہٕ امِچ موٚزوٗرۍ رۄبِ کائنات۔ عرشہِ والی یِمو وٕنکیٚس چندٕ ترٛوو، أسۍ کیٛاہ ہٮ۪کہوکھ دِتھ؟ أسۍ ہٮ۪کہوکھ زیادٕ کھۄتہٕ زیادٕ چانہِ دربارٕ دُعا کٔرِتھ۔ مگر ٲخرتس اندر دیٖزٮ۪کھ عرشہِ والہِ موٚزوٗرۍ، ٲخرتس دیٖزٮ۪کھ امیُک معاونہٕ، ٲخرتس اندر دیٖزٮ۪کھ امیُک جزا۔ اوے ژٔج مولوی انورس کرٛٮ۪کھ نیٖرِتھ رحمت اللہ۔ ییٚلہِ ابابکر صدیق سُنٛد یہِ اعجاز وٕچھُن، دوٚپُن، ژۄشوٕنی یارن لگہٕ ہا پٲری، اصحاب سٲری سٲنۍ سردار، رحمتِ بے حد سوٗزنکھ بٲری، اصحاب سٲری سٲنۍ سردار۔ یِم چھِ سٲنی، سٲری سٲنۍ محترم، ساری سٲنۍ، سانہِ دِلُک قرار، سانہِ کلُک تاج۔ مگر ابابکر صدیق رضی اللہ تعالیٰ عنہ گوٚو تِمن اندر۔ ییٚلہِ عمرو بن عبسہن کوٚر سوال، کوٚر یہِ حض یہِ دعوت کٲنٛسہِ قبوٗل یا رسول اللہ؟ ییٚلہِ سُہ مکۃ المکرمہ آو، کوٚر یہِ حض یہِ دعوت چٲنۍ کٲنٛسہِ قبوٗل؟ فرمووُس، آزادن اندر کوٚرُم اکھ، یُس میٲنِس موضوعس سۭتۍ وابستہٕ۔ آزادن اندر چھُم ابابکر صدیق رضی اللہ تعالیٰ عنہ۔ اور ابابکر صدیق گوٚو من و عن یہِ دعوت قبوٗل کران۔ سیرتٕکۍ اوراق چھِ بٔرِتھ، مگر کرہو بیٚیہِ 5-10 منٹن ژیٖرۍ لاگہو شام، مگر ملحوظِ نظر چھُ مےٚ ناظمِ تبلیغ، أمِس چھُ شام پتے پروگرام۔ یہِ چھُ خطیب سٕے پتہ آسان، مقرر ٹایمس چھُ پٮ۪وان واتُن۔ اتھ انتظامیہ سۭتۍ گوٚژھ نہٕ دھوکہٕ گژھُن۔ اور بہٕ کرٕ امہِ برونٛٹھٕے اختتام، 5 منٹ برونٛٹھٕے، کیازِ أمِس تہِ چھُ واتُن، تۄہہِ تہِ چھُ واتُن۔ اللہ تعالیٰ کٔرِن اَسہِ دِن دُگنی رات چُگنی ترقی عطا، ہم تہٕ غم کٔرِن دوٗر پروردگار۔ موضوعس سۭتۍ گوٚو نہٕ انصاف۔ کُنہِ ساتہٕ اگر اللہ تعالیٰ سُنٛد یژھُن اوس، اللہ تعالیٰ سُنٛد فضل اوس، بیٚیہِ کرو ملاقات۔ عرشہِ والہِ یِمو یہِ اجتماع سنبھول، یِم دوٗرِ دوٗرِ پٮ۪ٹھ آیہِ یتھ اجتماعس، اللہ تعالیٰ سٕنٛز رضا ژھانڈنہٕ خٲطرٕ، اللہ تعالیٰ سُنٛد کرم ژھانڈنہٕ خٲطرٕ۔ اور عرشہِ والہِ، أسۍ چھِ کران زارٕ پار، یِہِنٛدۍ قدم کٔرۍزِ قبوٗل، یِہِنٛدۍ خانہٕ کٔرۍزِ قبوٗل۔ اگر بیمار دٲری چھکھ، بیمار دٲری کٔرۍزٮ۪کھ دوٗر۔ یتھ محلس اندر بیمار، تِمن شفا۔ یِم گرن اندر ییٚتہِ بیمار، تِمن شفا۔ یِم یتھ مسجدِ اندر بیمار، تِمن شفا۔ یِم سٲنۍ آواز بوزن وٲتۍ نہٕ مسجد شریفس تام، پروردگارا، تِہنٛدۍ جٲیز حاجات کٔرۍزِ روا، تنگ دستی کٔرۍزِ دوٗر، بے روزگٲری کٔرۍزِ دوٗر، بے اولادن کٔرۍزِ اولادِ صالح عطا، بے روزگارن کٔرۍزِ رُت روزگار عطا، یِم ڈگری کٔرۍ کٔرۍ بیکار، تِمن کٔرۍزِ مےٚ سان رُت روزگار عطا۔ پروردگار، ایکسیڈنٹو نِش دیٖزِ نجات، نظرِ بد نِش دیٖزِ نجات، جادو لگنہٕ نِش دیٖزِ نجات، غربت یِنہٕ نِش دیٖزِ نجات، تنگ دستی کٔرۍزِ دوٗر، لاچٲری کٔرۍزِ دوٗر، بے بسی کٔرۍزِ دوٗر۔ یِمو وٕنکٮ۪س ترٛوو چندٕ، ییٚمۍ یوٗتاہ دیُت، 10، 50، گوٚو نہٕ تیوٗتاہ ایماوُنٛٹ جمع، ییٖژاہ اَسہِ ایکسپیکٹیشن ٲس، مگر آیندٕ تھاوو أسۍ انشاء اللہ تعالیٰ۔ یِہوٚے ارادٕ مستقبلس اندر بٔرِو تُہۍ بھرپوٗر لول انشاءاللہ یتھ مسجد شریفس اندر۔ ییٚلہِ أسۍ بیٚیہِ ساتہٕ یِمو رب العالمین سٕنٛدِ یژھنہٕ سۭتۍ، یتھ آسن دارِ تہِ لٲگِتھ، یتھ آسن شیٖشہٕ تہِ لٲگِتھ، یتھ آسہِ پلستر تہِ کٔرِتھ، یتھ آسہِ وال پُٹی تہِ کٔرِتھ، انشاءاللہ عرشہِ والی یِمو وٕنکیٚس دیُتُے یِہِنٛدۍ خانہٕ آباد، یِمو نہٕ دیُت تِہِنٛدۍ خانہٕ تہِ آباد۔ یتھ مسجد شریفس اندر ییٚمۍ تہِ لول بوٚرمُت، عرشہِ والی یِہِنٛدۍ خانہٕ کٔرزِ آباد۔ پروردگارا، یِم ڈوٚکھِس بِہِتھ، یِہِنٛدۍ خانہٕ آباد، یِم اتھٕ دٲرِتھ، یِہِنٛدۍ خانہٕ آباد۔ واریاہو چھِ ٹھٔہرمٕتۍ دُعا خٲطرٕ، پروردگارا، سارنٕے یِہِنٛدۍ جٲیز حاجات کٔرزِ عطا۔ یِم شاملِ ایگزام، مارچس اندر ایگزام یِنہٕ وول طالبِ علمن، پروردگارا، یِمن کٔرزِ رٕژ کامیٲبی عطا، رٕژ کامرٲنی کٔرزِ عطا، پننہِ ڈیرٕ کٔرزِ سیر، گُمن نِش دیٖزِ نجات، تکبر نِش دیٖزِ نجات، ریاکٲری نِش دیٖزِ نجات، بدکٲری نِش دیٖزِ نجات۔ یہِ ٹوٗپۍ کٔرزٮ۪ن آباد پننہِ دربار، یہِ دامن کٔرزِ آباد پننہِ دربار۔ بوزنہٕ کھۄتہٕ دیٖزِ عمل کرنُک توفیق۔ وآخر دعوانا ان الحمد للہ رب العالمین۔